السلام علیکم ورحمۃ اللہ وبرکاتہ مے چھ امید تو سلیم اسو اصل پٹھ خوش پٹھ دوستو تہ بریکنگ کر بہ یہ ویڈیو کلپ شو تہ یعنی اللہ قسم چی ویڈیو کلپ وشت ایکس انسانس اندر کن خبر کیا گسن یعنی ودن چھ یوان چونکہ تہ اسو پتہ راک مرک اخ زین سرینگرس مز یعنی پنن دروی مر یعنی تمس اس اخ لکور شور تمس زائی یس نس دود چھ گاران سہ چھ ودن مین موج گت چھ بچھو چھ یہ ویڈیو کلپ کر بہ تہ بریکنگ شو تہ ام بروٹ بوز دی میون نام مے چھ نا راسک تو چھ مے چنل پٹھ یا زن آشر بوئے چلو تھی وچو گے سکرین پہ یہ ویڈیو کلپ پتہ کرو ات متعلق مزید کت چونکہ دوستو تہ اسو پائی یہ واقعہ سپدے راس سری نگرس اندر یل دوستو سوشل میڈیا پہ آئی اخ خبر کہ اخ زن آئی قتل کرنے یعنی قتل کم کر پن دروی پتہ کی ٹائم پتہ پولیسن کور سہ نفر ایرسٹ تھی ہوں فوٹو تھی سکرین پہ وشت کشمیر پولیسس سن طرف سلوٹ کیازکہ یہ چھ کرائم گھن کشمیر پولیس تک جلدی کران سالو بیس پولیس سن طرف یہ گزارش کہ ات پہ سٹرکٹ ایکشن یون نین یعنی یم تہ مر تمس خلاف گھس اصل پہ ایکشن یون نین تاکہ دوبارہ کرنے بی کان اس غلطی بی اگر تہ اس ات متعلق کان رائے یا کان انفارمیشن تھی ہوں کمنٹ سیکشن مز ضرور ونت ویڈیو میں اجازت اللہ حافظ